صحابن ہُنٛد محبت چھُ سانہِ ایمانُک حصہٕ اور اہل بیتن ہُنٛد محبت تہِ چھُ سانہِ ایمانُک حصہٕ۔ صحابن ہُنٛد محبت چھُ سانہِ ایمانُک اہم جُز، اہل بیتن ہُنٛد محبت تہِ چھُ سانہِ ایمانُک اہم جُز۔ اگر صحابن سۭتۍ کانٛہہ محبت کرِ، اہل بیتن ہُنٛد بغض تھایہِ یِتھ پٲٹھۍ ناصبی تھاوان چھِ، تٔمِس گوٚو ایمانس لڑپار۔ اور اگر خوارجین ہٕنٛدۍ پٲٹھۍ، اگر خارجین ہٕنٛدۍ پٲٹھۍ صحابن سۭتۍ بغض تھاوُن، صحابن سۭتۍ بغض تھاوُن، کُنہِ تہِ قٕسمُک بغض، بٔڑِس صحابیس سۭتۍ یا لۄکٹِس صحابیس سۭتۍ، لۄکٹہِ کھۄتہٕ لۄکٹہِ درجہٕ کِس صحابیس سۭتۍ اگر کُنہِ قٕسمُک عداوت تھووُن، أمۍ سٕنٛدِس ایمانس تہِ گوٚو لڑپار۔ صحابہ چھِ کلہم عدول، سٲری صحابہ چھِ عٲدِل۔ اسہِ چھُ تِہُنٛد عٲدِل آسنس پٮ۪ٹھ ایمان۔ اسہِ چھُ ایمان، رۄبن ووٚن تِمن رضی اللہ عنہم ورضوا عنہ۔ ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلم تبوک کِس موقعس پٮ۪ٹھ کرنو اعلان، تمام گژھن جہادس منٛز شریٖک، تمام گژھن جہادس منٛز شریٖک۔ کیازِ أکِس بٔڑِس فوجس خلاف اوس رسول کریم صلی اللہ علیہ وسلمس محاذ آرٲیی کرٕنۍ۔ سٲری نیرن جہادس، بیٚیہِ کرن لُکھ پنُن پنُن مال اسلامس پیش۔ اتھ موقعس پٮ۪ٹھ فرمووُکھ علی رضی اللہ عنہس، اے علی رضی اللہ تعالیٰ عنہ، تُہۍ رُکِو مدیٖنس اندر، تُہۍ رُکِو مدیٖنس اندر، تُہۍ کٔرِو مدیٖنٕچ نگرٲنی۔ مدیٖنس منٛز ٲسۍ امہِ ساتہٕ صرف بچہِ، بیٚیہِ آسہٕ خواتیٖن مدیٖنس منٛز، باقٕے سٲری صحابہ درٛاے جہادس۔ علی رضی اللہ عنہس فرمووُکھ، ژٕ رُک مدیٖنس منٛز، ژٕ رُک خواتیٖنن سۭتۍ، ژٕ رُک بچن سۭتۍ۔ علی رضی اللہ تعالیٰ عنہ آیہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ عرض لٔگۍ کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، سٲری صحابہ نیرن جہادس، سٲری صحابہ نیرن جہادس۔ کیٛاہ تُہۍ ترٛٲیوا مےٚ پتھ کُن یِمن بچن خٲطرٕ تہٕ زنٮ۪ن خٲطرٕ ییٚتہِ مدیٖنس منٛز؟ مےٚ دِیِو اجازت، بہٕ تہِ نیرٕ تۄہہِ سۭتۍ تبوکس اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ الصلوۃ والسلام فرموس، اما ترضیٰ ان تکون منی، ان تکون منی بمنزلۃ ہارون من موسیٰ۔ فرموس، اے علی رضی اللہ عنہ، دل شکن گژھنٕچ چھنہٕ ضروٗرت، دل پریشان گژھنٕچ چھنہٕ ضروٗرت کینٛہہ۔ اے میانہِ یارٕ، کیٛاہ ژٕ چھُکھ نا یتھ کتھِ پٮ۪ٹھ رٲضی؟ مےٚ نزدیٖک چھے ژےٚ سۄے منزلت یۄس ہارون علیہ السلامس ٲس موسیٰ علیہ السلامس سۭتۍ۔ ہمسایہِ مُلکس منٛز چھُ اکھ بوٚڑ عالم۔ بہٕ اوسُس راتھ پران، سُہ اوس لیکھان پننہِ خطباتن ہٕنٛز کِتاب چھِ تٔمِس۔ تٔمۍ اوس لیوٚکھمُت تتھ منٛز کہِ میون مام ییٚمہِ ساتہٕ ییٚمہِ دُنیا درٛاو، تٔمِس ٲس ہوٗنۍ سٕنٛدۍ پٲٹھۍ آواز نیران۔ ییٚمہِ ساتہٕ دُنیا منٛز سُہ درٛاو، سُہ اوس ہوٗنۍ سٕنٛدۍ پٲٹھۍ ووران، ہوٗنۍ سٕنٛدۍ پٲٹھۍ اوس کرٛٮ۪کہٕ دِوان۔ أسۍ ہسا گٔے سورُے اہلِ خانہ پریشان، ییٚمِس کیٛاہ گوٚو؟ أمِس ہے وٕنکیٚس نیرنٕچ گٔڑی چھِ، اَمہِ ساتہٕ گوٚژھ زیوِ پٮ۪ٹھ آسُن لا الہ، تھٲوِن سانٮ۪ن زیوٮ۪ن پٮ۪ٹھ اللہ تعالیٰ نیرنہٕ وِزِ لا الہ، کلمہ توحید۔ آمین یا رب العالمین۔ دپان، ییٚمہِ ساتہٕ میٲنِس مامس ٲخری گٔڑی وٲژ، اہلِ خانہ گوٚو پریشان، یہِ چھُ ہوٗنۍ سٕنٛدۍ پٲٹھۍ ٹمراے کران، ہوٗنۍ سٕنٛدۍ پٲٹھۍ کرٛٮ۪کہٕ دِوان، ہوٗنۍ سٕنٛدۍ پٲٹھۍ آواز کڑان۔ دپان، امہِ پتہٕ گُزریو یہِ أتھۍ حالتس منٛز۔ پتہٕ ونان پانے، دپان، اکثر اوس سُہ تبرہ کران ابو بکر و عمر رضی اللہ عنہس پٮ۪ٹھ۔ سُہ اوس اکثر تِمن متعلق غلط زبان کران استعمال۔ اور ٲخری گٔڑی ییٚمہِ ساتہٕ تٔمِس آیہِ، تہٕ اللہ تعالیٰ ہن کُس انجام کوٚر تٔمۍ سُنٛد، تٔمِس ٲس ہوٗنۍ آواز ٲس تٔمِس نیران۔ اللہ تعالیٰ چھُ یِتھٮ۪ن افراد، یِم صحابن متعلق، مہاجرین و انصار و اہل بیتن متعلق ذرہ برابر تہِ پنٕنۍ زبان کھولن، رۄب چھُ تِمن دُنیاہس منٛزٕے انجام بُرٕ کران۔ اللہ تعالیٰ بچٲیِن بُرٕ انجام نِش۔ صحابن متعلق سکوٗت، یِہُنٛد محبت، یِہٕنٛز تعظیٖم، یِہُنٛد توقیٖر دِلس منٛز۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا طيبا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. وُچھ فراست کتھ ونو، حسین ہیٚچھناوان۔ وُچھ عدالت کتھ ونو، حسین ہیٚچھناوان۔ وُچھ فراست کتھ ونو، حسین ہیٚچھناوان۔ ڈٮ۪کہٕ مٕژرِتھ أنۍ بجا تٔمۍ دیٖن کی فرمان۔ ڈٮ۪کہٕ مٕژرِتھ أنۍ بجا تٔمۍ دیٖن کی فرمان۔ وُچھ اطاعت کتھ ونو، حسین ہیٚچھناوان۔ وُچھ عدالت کتھ ونو، حسین ہیٚچھناوان۔ دشمنن ما زیر کوٚر، ہووُن کمالا خوب۔ دشمنن ما زیر کوٚر، ہووُن کمالا خوب۔ استقامت کتھ ونو، حسین ہیٚچھناوان۔ وُچھ عدالت کتھ ونو، حسین ہیٚچھناوان۔ فی سبیل اللہ دیُتُن زُو، بیٚیہِ دیُتُن گربار۔ فی سبیل اللہ دیُتُن زُو، بیٚیہِ دیُتُن گربار۔ وُچھ سخاوت کتھ ونو، حسین ہیٚچھناوان۔ وُچھ عدالت غلط کتھ ونو، حسین ہیٚچھناوان۔ رٹ حسینس نِش سبق، اطہر ژےٚ کیٛاہ چھُے غم؟ رٹ حسینس نِش سبق، اطہر ژےٚ کیٛاہ چھُے غم؟ وُچھ شہادت کتھ ونو، حسین ہیٚچھناوان۔ وُچھ عدالت کتھ ونو، حسین ہیٚچھناوان۔ حمد و ثنا، بزرگی و برتری، رب جلیلس حق تہٕ سزاوار، درود و سلامن ہُنٛد حقدار محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا تہٕ درود و سلام، امیر المؤمنین، خلیفہ راشد، سیدنا علی رضی اللہ تعالی عنہ، یِم زن محمد عربی صلی اللہ علیہ وسلمن پِتٕرۍ بٲے اور پِتٕرۍ بٲے آسنہٕ سۭتۍ سۭتۍ تِہنٛدۍ داماد، تِہنٛدۍ زامتٕرۍ، بچپنس اندرٕے کوٚرُکھ اسلام قبول۔ حضرت امام احمد ابن حنبل رحمت اللہ علیہ فرماوان، امام احمد کرن بیان، دپن، نبی اکرم صلی اللہ علیہ وسلم ہن پٮ۪ٹھ یِمو اشخاصو گۄڈٕ ایمان اوٚن، تِمن اندر مردو منٛز حضرت ابو بکر صدیق، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ اور بچو اندر سیدنا علی ابن ابی طالب رضی اللہ تعالیٰ عنہ۔ سنن ترمذیس اندر تہِ بیان یِوان کرنہٕ، بروایت زید ابن ارقم رضی اللہ تعالیٰ عنہ، اول من اسلم علی، گۄڈٕ کوٚر اسلام قبول سیدنا علی ابن ابی طالب رضی اللہ تعالیٰ عنہ۔ نبی علیہ الصلوۃ والسلام سٕنٛدۍ پِتٕرۍ بٲے، تِہنٛدۍ داماد، بچپنس اندرٕے کوٚرُکھ اسلام قبول۔ اور ییٚلہِ جوٲنی اندر دٲخل گٔے، جوٲنی ہٕنٛدِس دہلیزس پٮ۪ٹھ قدم تھووُکھ، پنٕنۍ لۄکٹہِ جگر سیدہ طاہرہ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا سۭتۍ کوٚرُکھ اس نکاح تہِ۔ تمہِ پتہٕ کٔرۍ اللہ تعالیٰ ہن یِمن عطا جنت کٮ۪ن نوجوانن ہٕنٛدۍ سردار حسنین رضی اللہ عنہما۔ یِم کٔرِکھ رۄبن عطا۔ گۄڈٕ سوٗزُکھ رۄبن حضرت حسن، پٔرِو رضی اللہ تعالیٰ۔ تمہِ پتہٕ سوٗزُکھ رۄبن حضرت حسین، پٔرِو رضی اللہ تعالیٰ عنہ۔ رسول مکرم صلی اللہ علیہ وسلم ہاو چھُ پننٮ۪ن بیاناتن تہٕ پننٮ۪ن ارشاداتن اندر أمِس صاحب سٕنٛدِ واریاہ زیادٕ فضائل و مناقب کٔرمٕتۍ بیان۔ سیدنا علی رضی اللہ عنہ، امیر المؤمنین علی ابن ابی طالب رضی اللہ تعالیٰ عنہ سٕنٛدۍ چھِ نبی علیہ الصلوۃ والسلام فضائل تہٕ مناقب بیان کٔرمٕتۍ پننٮ۪ن بیاناتن اندر۔ یِہوٚے چھُ وجہ، بعض لُکھ چھِ علی رضی اللہ تعالیٰ عنہ سۭتۍ بے حد محبت کران۔ تِم چھِ حد کھۄتہٕ زیادٕ علی رضی اللہ تعالیٰ عنہ سۭتۍ محبت کران۔ اور بعض لُکھ چھِ محبتس اندر یتھ حدس تام غلو کران، تِم چھِ علی مرتضیٰ رضی اللہ تعالیٰ عنہس رۄب سُنٛد درجہٕ دِوان، نعوذ باللہ۔ آز وٕچھو أسۍ علی رضی اللہ عنہ سٕنٛدۍ فضٲیِل کیٛاہ، بیٚیہِ وٕچھو یِہنٛدۍ منٲقب کیٛاہ، بیٚیہِ وٕچھو یِہنٛدِ محبت حوالہٕ کیٛاہ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام احمد رحمہ اللہ، احمد ابن حنبل، امام اہل السنہ، تِم کرن بیان، ما جاء لأحد من اصحاب رسول اللہ صلی اللہ علیہ وسلم من الفضائل ما جاء لعلی ابن ابی طالب رضی اللہ عنہ۔ احمد ابن حنبل رحمہ اللہ فرماوان، ییٖتیٛاہ فضٲیِل احادیثن اندر چھِ علی ابن ابی طالب رضی اللہ تعالیٰ عنہ سٕنٛدۍ بیان آمٕتۍ کرنہٕ، ییٖتیٛاہ فضٲیِل چھِنہٕ بیٚیہِ کٲنٛسہِ صحابی سٕنٛدۍ بیان آمٕتۍ کرنہٕ۔ ییٖتیٛاہ فضٲیِل علی رضی اللہ تعالیٰ عنہ سٕنٛدۍ چھِ بیان آمٕتۍ حدیثن اندر کرنہٕ، ییٖتیٛاہ فضٲیِل چھِنہٕ بیٚیہِ کٲنٛسہِ صحابی سٕنٛدۍ آمٕتۍ بیان کرنہٕ کینٛہہ۔ یِتھ پٲٹھۍ مےٚ وُنۍ کوٚر عرض، گۄڈٕنیُک اسلام قبول کرن وول بچو اندر علی مرتضیٰ رضی اللہ عنہ۔ یہِ تہِ چھُ یِہنٛدٮ۪ن فضٲیِلن اندر۔ اور یہِ تہِ چھُ یِہنٛدٮ۪ن فضٲیِلن اندر۔ صحیح مسلمس منٛز روایت، راوی حضرت سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ۔ یِم صحابہ حرفِ تنقید چھِ بناونہٕ یِوان، تِمن صحابن ہٕنٛدِ زبٲنۍ بوٗزِو تُہۍ فضٲیِلِ علی رضی اللہ۔ تِمن صحابن ہٕنٛدِ زبٲنۍ بوٗزِو تُہۍ فضٲیِلِ اہلِ بیت رضوان اللہ علیہم اجمعین۔ سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ کرن بیان، صحیح مسلمس منٛز روایت، 2404 نمبر۔ سعد رضی اللہ تعالیٰ عنہ فرماوان، دپان، ییٚمہِ ساتہٕ آیت مباہلہ گٔے نٲزِل، ییٚلہِ یہودن نبی علیہ الصلوۃ والسلام فرمو، یہودو، تۄہہِ پٮ۪ٹھ گوٚو حق ظٲہِر، تۄہہِ کوٚروٕ نہٕ حق قبوٗل، ؤلِو سا مباہلہ کرو، تُہۍ تہِ أنۍہوکھ پنٕنۍ اولاد، أسۍ تہِ انہوکھ پنٕنۍ اولاد۔ مباہلہ چھُ یِتھے پٲٹھۍ سپدان، ییٚلہِ دۄن فریقن درمیان چھُ یہِ معاملہٕ روزان، معاملہٕ چھُ روزان پردس اندر، حقس پٮ۪ٹھ کُس چھُ۔ نہ چھُ فریق اول آسان یہِ ماننہٕ خٲطرٕ تیار کہِ بہٕ چھُس، اللہ تعالیٰ بچٲیِن، بٲطلس پٮ۪ٹھ، نہ چھُ فریق ثانی آسان ماننہٕ خٲطرٕ تیار کہِ بہٕ چھُس بٲطلس پٮ۪ٹھ، ناحقس پٮ۪ٹھ۔ امہِ پتہٕ چھُ یِمن دۄشوٕنی دڑٮ۪ن درمیان مباہلہ آسان۔ ییٚلہِ مباہلہ گوٚو، فریق اول تہٕ فریق دوم، یِم چھِ مباہلہ کران پانہٕ ؤنۍ۔ نبی علیہ الصلوۃ والسلام فرمو یہودن، ؤلِو مباہلہ کرو، تُہۍ تہِ أنۍہوکھ پنٕنۍ اولاد، أسۍ تہِ انہوکھ پنٕنۍ اولاد۔ تُہۍ تہِ أنۍہوکھ پنٕنۍ اولاد، أسۍ تہِ انہوکھ پنٕنۍ اولاد، پتہٕ وٕچھو حقس پٮ۪ٹھ کُس چھُ۔ ییٚلہِ آیت مباہلہ نٲزِل گٔے، نبی علیہ الصلوۃ والسلام أنۍ امہِ پتہٕ پنٕنۍ اولاد بُلٲوِتھ، پنٕنۍ اہلِ بیت بُلٲوِتھ۔ سعد بن وقاص رضی اللہ تعالیٰ عنہ کرن بیان، تِم فرماوان، رسول رحمت صلی اللہ علیہ وسلم لٔگۍ آلو کرنہِ، دعا رسول اللہ صلی اللہ علیہ وسلم علیا و فاطمة و حسنا و حسینا۔ یہودن آو وننہٕ، تُہۍ تہِ أنِوکھ پنٕنۍ اولاد، أسۍ تہِ انوکھ پنٕنۍ اولاد، دعا کرو رۄبس، رۄبس منٛگو، یُس حقس پٮ۪ٹھ تٔمِس تھٲیہِ اللہ تعالیٰ زِندٕ، یُس ناحقس پٮ۪ٹھ تٔمِس دی سزا، تٔمِس کرِ پننِس عذابس منٛز رۄب گرفتار۔ یہود ٲسۍ زانان نبی علیہ الصلوۃ والسلام چھِ پٔزۍ پیغمبر، تِم کھوٗژۍ، تِم بوڑے نہٕ پنٕنۍ اولاد اننس۔ نبی علیہ الصلوۃ والسلام یِم اتھ موقعس پٮ۪ٹھ پنٕنۍ اہل بُلٲوِتھ أنۍ، تِمن منٛز اوس علی رضی اللہ تعالیٰ عنہ، تِمن منٛز ٲس فاطمہ رضی اللہ تعالیٰ عنہا، تِمن منٛز ٲس حسن تہٕ حسین رضی اللہ تعالیٰ عنہما۔ یِمن یہِ بُلٲیِتھ اتھ موقعس پٮ۪ٹھ۔ امہِ پتہٕ ووٚنُکھ، اللہم ہؤلاء اہلی، اے میانہِ رۄب، یِم چھِ میٲنۍ اہل بیت۔ حضرت علی رضی اللہ عنہ، حضرت فاطمہ رضی اللہ عنہ، حضرت حسن تہٕ حضرت حسین۔ رب العالمین، یِم چھِ میٲنۍ اہل بیت، یِم ہٮ۪تھ آوٕے محمد رسول اللہ صلی اللہ علیہ۔ اور اہل بیت نِش چھِنہٕ صرف یِمے ہوت مراد کینٛہہ، یہِ تھٲیزیو یاد، یِنہٕ کنفیوجن گژھِ۔ یِنہٕ کنفیوجن گژھِ۔ اہل بیت نِش چھِنہٕ صرف یِمے ژور مراد کینٛہہ۔ اہل بیت نِش چھِ مراد نبی علیہ الصلوۃ والسلام سٕنٛدۍ گرٕ وٲلۍ تہٕ تِہنٛدۍ اہل خانہ، یِمن پٮ۪ٹھ رۄبن کوٚر صدقہٕ حرام۔ راجح قول مطابق چھِ یِمن اندر، یاد تھٲیزیو، نبی علیہ الصلوۃ والسلام سٕنٛدۍ پِتٕر، راجح قول مطابق۔ اہل بیتن اندر چھِ نبی علیہ الصلوۃ والسلام سٕنٛدۍ پِتٕر، نبی علیہ الصلوۃ والسلام سٕنٛز پۄپھٕ۔ کٔژ حض آیہِ؟ زٕ۔ پِتٕر بیٚیہِ پۄپھٕ۔ نبی علیہ الصلوۃ والسلام سٕنٛز تمام ازواج مطہرات رضوان اللہ علیہن۔ سارے اُمت چہِ ماجہِ، تِم تہِ چھِ اہل بیتن اندر دٲخل۔ نبی علیہ الصلوۃ والسلام سٕنٛدۍ اولاد، نبی رحمت سٕنٛدۍ اولاد، نبی علیہ الصلوۃ والسلام سٕنٛدٮ۪ن اولادن ہٕنٛدۍ اولاد گٔے ژور، پانٛژھ آیہِ۔ اکھ گٔے پِتٕر، بیٚیہِ گٔے پۄپھٕ، بیٚیہِ گٔے ازواج مطہرات، بیٚیہِ گٔے نبی رحمت سٕنٛدۍ اولاد، بیٚیہِ گٔے رسول رحمت سٕنٛدٮ۪ن اولادن ہٕنٛدۍ اولاد صلی اللہ علیہ وسلم۔ شیٚیِم بنو ہاشمُک قبیٖل، سٔتِم بنو مطلب قبیٖل، بنو مطلب قبیٖل یُس زن چھُ بنو مطلب سُنٛد قبیٖل، سُہ سورُے۔ گوٚو یِم تمام چھِ دٲخل اہل بیتن اندر۔ مگر آیت مباہلہ ییٚمہِ ساتہٕ نٲزِل گٔے، تمہِ ساتہٕ أنۍ رسول کریم صلی اللہ علیہ وسلم حضرت علی رضی اللہ، حضرت فاطمہ رضی اللہ، حسن تہٕ حسین رضی اللہ عنہما، یِم أنِکھ تتھ موقعس پٮ۪ٹھ بُلٲیِتھ، رۄبا یِم چھِ میٲنۍ اہل بیت۔ یِم تہِ چھِ علی سٕنٛدٮ۪ن فضٲیلن اندر۔ یِتھے پٲٹھۍ علی رضی اللہ تعالیٰ عنہ سٕنٛدٮ۪ن فضٲیلن اندر ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلم تبوک کِس موقعس پٮ۪ٹھ کرنو اعلان، تمام گژھن جہادس منٛز شریٖک، تمام گژھن جہادس منٛز شریٖک۔ کیازِ أکِس بٔڑِس فوجس خلاف اوس رسول کریم صلی اللہ علیہ وسلمس محاذ آرٲیی کرٕنۍ۔ سٲری نیرن جہادس، بیٚیہِ کرن لُکھ پنُن پنُن مال اسلامس پیش۔ اتھ موقعس پٮ۪ٹھ فرمووُکھ علی رضی اللہ عنہس، اے علی رضی اللہ تعالیٰ عنہ، تُہۍ رُکِو مدیٖنس اندر، تُہۍ رُکِو مدیٖنس اندر، تُہۍ کٔرِو مدیٖنٕچ نگرٲنی۔ مدیٖنس منٛز ٲسۍ امہِ ساتہٕ صرف بچہِ، بیٚیہِ آسہٕ خواتیٖن مدیٖنس منٛز، باقٕے سٲری صحابہ درٛاے جہادس۔ علی رضی اللہ عنہس فرمووُکھ، ژٕ رُک مدیٖنس منٛزٕے، ژٕ رُک خواتیٖنن سۭتۍ، ژٕ رُک بچن سۭتۍ۔ علی رضی اللہ تعالیٰ عنہ آیہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ عرض لٔگۍ کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، سٲری صحابہ نیرن جہادس، سٲری صحابہ نیرن جہادس۔ کیٛاہ تُہۍ ترٛٲیوا مےٚ پتھ کُن یِمن بچن خٲطرٕ تہٕ زنٮ۪ن خٲطرٕ ییٚتہِ مدیٖنس منٛز؟ مےٚ دِیِو اجازت، بہٕ تہِ نیرٕ تۄہہِ سۭتۍ تبوکس اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ الصلوۃ والسلام فرموس، اما ترضى ان تكون مني بمنزلة هارون من موسى۔ فرموس، اے علی رضی اللہ عنہ، دل شکن گژھنٕچ چھنہٕ ضروٗرت، دل پریشان گژھنٕچ چھنہٕ ضروٗرت کینٛہہ۔ اے میانہِ یارٕ، کیٛاہ ژٕ چھُکھ نا یتھ کتھِ پٮ۪ٹھ رٲضی؟ مےٚ نزدیٖک چھے ژےٚ سۄے منزلت یۄس ہارون علیہ السلامس ٲس موسیٰ علیہ السلامس سۭتۍ۔ مےٚ نزدیٖک چھے ژےٚ سۄے منزلت، سۄے منزلت چھے ژےٚ مےٚ سۭتۍ، یۄس ہارون علیہ السلامس ٲس موسیٰ علیہ الصلوۃ والسلامس سۭتۍ۔ انہ لا نبی بعدی، الا کہ مےٚ بعد یی نہٕ نبی چونکہ ہارون علیہ السلام تہِ اوس رۄبہٕ سُنٛد رسول، موسیٰ علیہ الصلوۃ والسلام تہِ اوس رۄبہٕ سُنٛد۔ أمِس فرمووُکھ، ژےٚ چھے سۄے منزلت مےٚ نزدیٖک، یۄس ہارون علیہ السلامس ٲس موسیٰ علیہ السلامس نزدیٖک، الا کہ مےٚ بعد یی نہٕ نبی، مےٚ بعد یی نہٕ نبی کٕہٕنۍ۔ امہِ پتہٕ گوٚو دِل مطمئن تہٕ تِم رُکے مدینس اندر۔ یہِ تہِ چھُ علی رضی اللہ عنہ سٕنٛدٮ۪ن فضٲیلن اندر۔ رسول کریم صلی اللہ علیہ وسلم فرمو أمِس یہِ اہم جملہ اتھ موقعس پٮ۪ٹھ۔ اور یِتھے پٲٹھۍ علی رضی اللہ تعالیٰ عنہ سٕنٛدٮ۪ن فضٲیلن اندر سیدنا سہل بن سعد رضی اللہ تعالیٰ عنہ کرن بیان، صحیح مسلمٕچ روایت۔ اہل بیتن ہٕنٛدۍ فضٲیل گژھو بوزٕنۍ، علی مرتضیٰ سٕنٛدۍ فضٲیل گژھو بوزٕنۍ رضی اللہ تعالیٰ۔ أسۍ چھِنہٕ تِمو اندر یِم صحابہ آڑ بنٲیِتھ اہل بیتن پٮ۪ٹھ طعن و تشنیع کرن، اور نہ چھِ أسۍ تِمو اندر یِم اہل بیتن آڑ بنٲیِتھ صحابن پٮ۪ٹھ طعن و تشنیع کرن۔ اسہِ چھُ محبت سان صحابن سۭتۍ، اسہِ چھُ محبت اہل بیتن سۭتۍ۔ نہ چھِ أسۍ رۄب سٕنٛدِ فضلہٕ سۭتۍ خوارج، نہ چھِ أسۍ خوارجو اندر کہ أسۍ بیٚہمو اہل بیتن پٮ۪ٹھ طعن و تشنیع کرنہِ، اور نہ چھِ أسۍ نواصبو اندر، ناصبیو اندر أسۍ بیٚہمو اہل بیتن پٮ۪ٹھ طعن و تشنیع کرنہِ۔ نہ چھِ أسۍ صحابن پٮ۪ٹھ طعن و تشنیع کران، نہ چھِ أسۍ اہل بیتن پٮ۪ٹھ طعن و تشنیع کران۔ صحابن ہُنٛد محبت چھُ سانہِ ایمانُک حصہٕ، اور اہل بیتن ہُنٛد محبت تہِ چھُ سانہِ ایمانُک حصہٕ۔ صحابن ہُنٛد محبت چھُ سانہِ ایمانُک اہم جُز، اہل بیتن ہُنٛد محبت تہِ چھُ سانہِ ایمانُک اہم جُز۔ اگر صحابن سۭتۍ کانٛہہ محبت کرِ، اہل بیتن ہُنٛد بغض تھایہِ یِتھ پٲٹھۍ ناصبی تھاوان چھِ، تٔمِس گوٚو ایمانس لڑپار۔ اور اگر خوارجین ہٕنٛدۍ پٲٹھۍ، اگر خارجین ہٕنٛدۍ پٲٹھۍ صحابن سۭتۍ بغض تھاوُن، صحابن سۭتۍ بغض تھاوُن، کُنہِ تہِ قٕسمُک بغض، بٔڑِس صحابیس سۭتۍ یا لۄکٹِس صحابیس سۭتۍ، لۄکٹہِ کھۄتہٕ لۄکٹہِ درجہٕ کِس صحابیس سۭتۍ اگر کُنہِ قٕسمُک عداوت تھووُن، أمۍ سٕنٛدِس ایمانس تہِ گوٚو لڑپار۔ صحابہ چھِ کلہم عدول، سٲری صحابہ چھِ عٲدِل۔ اسہِ چھُ تِہُنٛد عٲدِل آسنس پٮ۪ٹھ ایمان۔ اسہِ چھُ ایمان، رۄبن ووٚن تِمن رضی اللہ عنہم ورضوا عنہ۔ رب العالمینن ووٚن تِمن، وکلا وعد اللہ الحسنی۔ سٲری صحابہ چھِ، تِمن سۭتۍ چھُ رُت وعدٕ کوٚرمُت رب جلیلن۔ تِمن سۭتۍ چھُ حسن، یعنی اللہ تعالیٰ ہن جنتُک وعدٕ کوٚرمُت۔ تِمن سۭتۍ چھُ رۄبن جنتُک وعدٕ کوٚرمُت۔ رب العالمینن چھُ تِمن ووٚنمُت، تۄہہِ کرہو بہٕ جنتس منٛز دٲخل، بہٕ چھُسو تۄہہِ رٲضۍ، تُہۍ چھِو مےٚ رٲضۍ۔ میانیو عزیزو، أسۍ گژھو اہل بیتن سۭتۍ محبت کرٕنۍ، أسۍ گژھو تِہنٛدۍ فضٲیل بیان کرٕنۍ۔ علی رضی اللہ عنہ سٕنٛدۍ فضٲیل، فاطمۃ الزہرا رضی اللہ عنہا سٕنٛدۍ فضٲیل، حسن و حسین سٕنٛدۍ فضٲیل، أسۍ گژھو یِم بیان کرٕنۍ، أسۍ گژھو بیان کرٕنۍ۔ أسۍ چھِ اہل السنہ والجماعہ۔ سون چھُ موقف یہِ، اہل بیتن سۭتۍ محبت ایمانُک حصہٕ، صحابن سۭتۍ محبت ایمانُک حصہٕ۔ أسۍ چھِ سارنٕے سۭتۍ محبت کران۔ أسۍ چھِ رب العالمینس دعا کران، اے عرشہِ والے آغہٕ، ییٚلہِ قیامت بپا سپدِ، اسہِ تُلزِ پننٮ۪ن اصحابن سۭتۍ، مہاجرینن سۭتۍ، انصارن سۭتۍ، اہل بیتن سۭتۍ۔ أسۍ چھِ رب العالمینس ہمیشہِ دعا کران۔ علی رضی اللہ عنہ سٕنٛدۍ فضٲیلن اندر سہل بن سعد کران بیان، سٲری پٔرِو رضی اللہ تعالیٰ۔ صحابن ہٕنٛز عظمت گژھِ دِلس منٛز آسٕنۍ، صحابن ہٕنٛز تعظیم و توقیر گژھِ دِلس منٛز آسٕنۍ۔ صحابہ چھِنہٕ عام انسان، اگرچہ بشر چھِ، لیکن عام انسان چھِنہٕ صحابہ۔ یِم چھِ تِم نفوس قدسیہ، یِمو پنٕنۍ جان ہتھیلی پٮ۪ٹھ تھٲوِتھ دفاع کوٚر دیٖنس، یِمو پنُن مال قربان کٔرِتھ دفاع کوٚر دیٖنس، یِمو پنٕنۍ زُو قربان کٔرِتھ دفاع کوٚر دیٖنس تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز اگر اسلام چھُ زندٕ، آز اگر اسلام چھُ زندٕ، دیٖن چھُ زندٕ، اتھ پٔتۍ کِنۍ چھِ محنت یِمن صحابن ہٕنٛز، اتھ پٔتۍ کِنۍ چھِ محنت مہاجرین و انصار و اہل بیتن ہٕنٛز۔ آز اگر یہِ دیٖن چھُ محفوظ تۄہہِ نِش، یہِ چھُ تِہنٛدِ محنتِ شاقہُک نتیٖجہٕ۔ اسہِ گژھِ صحابن ہٕنٛز تعظیم آسٕنۍ، یِہُنٛد محبت آسُن۔ نبی علیہ السلام فرمو، خیر الناس قرنی ثم الذین یلونہم ثم الذین یلونہم۔ میون زمان چھُ زمانو منٛز ساروی کھۄتہٕ زیادٕ بہتر۔ میانہِ زمانٕکۍ لوٗکھ چھِ تمام لوٗکو کھۄتہٕ بہتر۔ یِم صحابہ چھِ لوٗکو اندر ساروی کھۄتہٕ زیادٕ بہتر۔ میانیو عزیزو، سہل بن سعد کرن بیان، سٲری پٔرِو رضی اللہ تعالیٰ۔ دپان علی رضی اللہ تعالیٰ عنہس اوس ساروی کھۄتہٕ محبوب تریٖن ناو پنُن پسند، سُہ گوٚو ابو تراب۔ ابو تراب اوس ساروی کھۄتہٕ زیادٕ أمِس محبوب۔ پتہٕ پرٛژھُکھ أمِس أکِس موقعس پٮ۪ٹھ، یہِ ناو کیازِ چھُو تۄہہِ زیادٕ پسند؟ ابو تراب، یہِ کیازِ چھُ زیادٕ پسند؟ تِمو کوٚر بیان، دۄہا بنیو محمد رسول اللہ صلی اللہ علیہ وسلم آیہِ کورِ نِش، یعنی فاطمہ سُنٛد گرٕ رضی اللہ تعالیٰ۔ فاطمہ رضی اللہ تعالیٰ عنہس کوٚرُکھ سوال، اے میانہِ گوٚبرٕ، مےٚ وَن، علی رضی اللہ تعالیٰ عنہ چھُنہٕ مےٚ گرس منٛز نظرِ یِوان، تِم کتہِ چھِ؟ پِتٕرۍ بٲے کتہِ چھِ؟ میٲنۍ پِتٕرۍ بٲے کتہِ چھِ؟ رسول کریم صلی اللہ علیہ وسلم، تِمو کوٚر سوال۔ فاطمہ رضی اللہ تعالیٰ عنہا لٔج عرض کرنہِ، دوٚپُن، اَسہِ گوٚو پانہٕ ؤنۍ سخت کلٲمی، تِم گٔے مےٚ ناراض، تِم درٛایہِ گرِ نٮ۪بر یا رسول اللہ۔ تِم گٔے مےٚ ناراض، تِم درٛایہِ گرِ نٮ۪بر، اکھتُے کوٚرُکھ نہٕ قیلولہ تہِ کِہیٖنۍ۔ دُہُک غذا کھٮ۪نہٕ پتہٕ آرام کرُن، سُہ تہِ کوٚرُکھ نہٕ گرس منٛز۔ عربس اندر چھِ آز تہِ لُکھ قیلولہ کرنٕکۍ عٲدی۔ تِم چھِ دُہُک غذا کھٮ۪وان، تَمہِ پتہٕ کران آرام۔ مگر یہِ چھُ مختصر آرام آسان۔ یہِ چھُنہٕ ہُہ سون قیلولہ آسان کینٛہہ، یُس نہٕ گنٹہٕ وادن مۄکلانٕے چھُ۔ یہِ چھُ بڑٕ مختصر قیلولہ آسان۔ یِم لٔگۍ عرض کرنہِ، تِمو کوٚر نہٕ گرس منٛز قیلولہ تہِ کِہیٖنۍ۔ رسول اللہ صلی اللہ علیہ وسلم چھِ أکِس شخصس سوزان، أمِس فرماوان، گژھ سا مےٚ دِن تلاش کٔرِتھ علی رضی اللہ تعالیٰ عنہ۔ مےٚ دِن سا علی رضی اللہ عنہ تلاش کٔرِتھ۔ یہِ شخص آو کینٛہہ وقتہٕ بعد، عرض کوٚرُن، تِم چھِ مسجد نبویس اندر آرام کران یا رسول اللہ۔ تِمو چھُ مسجد منٛز ترٛوومُت آرام۔ نبی علیہ السلام گٔے پننِس زامتٕرِس نِش پانے۔ یِمن نِش نیوٗکھ تشریف، یِم وٕچھِکھ زٔمیٖنس پٮ۪ٹھ آرام ترٛٲوِتھ، قمیٖض ؤژھمٕژ تھوٚد، یُس زن مُبارک جسم، اتھ لاریمٕژ گرد۔ نبی علیہ الصلوۃ والسلام گٔیس نزدیٖک، فرمایس، قم، قم یا ابا تراب، قم ابا تراب، کھڑا گژھ اے میٚژِ ببہٕ۔ ابا تراب گوٚو میٚژِ ہُنٛد بب۔ میٚژ ٲس جسمس لاریمٕژ، گرد ٲس جسمس لاریمٕژ۔ نبی علیہ الصلوۃ والسلام فرموس، قم ابا تراب، کھڑا گژھ سا اے علی رضی اللہ تعالیٰ عنہ۔ یِہوٚے اوس سُہ موقعہٕ ییٚمہِ ساتہٕ یہِ لقب دیُت رسول کریم صلی اللہ علیہ وسلمس، یہِ ناو دیُتہس۔ پتہٕ اوس ناوو منٛز ساروی کھۄتہٕ زیادٕ محبوب ناو یِہوٚے حضرت علی رضی اللہ تعالیٰ ابو تراب۔ یہِ اوس ناوو منٛز ساروی کھۄتہٕ زیادٕ پسندیدٕ ناو، کُنیتو منٛز پسندیدٕ کُنیت۔ علی رضی اللہ عنہ سٕنٛدیو فضٲیلو اندر رسول اللہ صلی اللہ علیہ وسلم خیبر کہِ دۄہ أمِس تلاش کران، جنگِ خیبر کِس موقعس پٮ۪ٹھ اس تلاش کران۔ ییٚمہِ ساتہٕ فرمووُکھ، پگاہ صُبحن دِمو أسۍ جنڈٕ أکِس صاحبس اتھس کٮ۪تھ، اللہ تعالیٰ دی تٔمۍ سٕنٛدِس اتھس پٮ۪ٹھ اسہِ فتح۔ سٲری صحابہ چھِ راتس أتھۍ سونچس منٛز، نبی علیہ السلام کٔمِس دی صُبحن جنڈٕ؟ سٲری چھِ پننہِ جایہِ گُمان کران، اسے نتہٕ اسے کرِ یہِ جنڈٕ حوالہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ صبح ووت، صحابہ گٔے جمع، سارنٕے چھُ دِلن منٛز طمع، آرزو، یہِ جنڈٕ گژھِ اسے دِنۍ۔ اتہِ فرمووُکھ، أین علی، أین علی ابن طالب، أین علی ابن ابی طالب، علی ابن ابی طالب کتہِ رضی اللہ عنہ؟ صحابو کوٚر عرض، هو یا رسول اللہ یشتکی عینیہ۔ اے محمد صلی اللہ علیہ وسلم، تس چھُ چشمن تکلیف، تس حض چھُ چشمن تکلیف، تس چھُ أچھن تکلیف۔ نبی علیہ السلام فرمووُکھ، فارسلوا الیہ، أنِہُن سا بُلٲوِتھ۔ فارسلوا الیہ، أنِہُن سا بُلٲوِتھ۔ ییٚلہِ علی رضی اللہ تعالیٰ عنہ آیہِ بُلاونہٕ، نبی علیہ السلام ترٛوو اس چشمن منٛز پنُن مبارک لعاب۔ لعابِ مبارک ترٛوو اس چشمن منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚرُکھ رب العالمینس دعا۔ نبی رحمت سُنٛد لعاب، مبارک لعاب، یہِ ترٛووُکھ چشمن منٛز۔ امہِ پتہٕ کوٚرُکھ ربس دعا، اللہ تعالیٰ ہن کوٚر چشمن ہُنٛد یہِ تکلیف دوٗر۔ امہِ پتہٕ کوٚرُکھ اس جھنڈٕ عطا اور اللہ تعالیٰ ہن دیُت فتح امہِ پتہٕ مُسلمانن اسٕنٛدِس اتھس پٮ۪ٹھ۔ خیبر سپدیو فتح امہِ پتہٕ علی رضی اللہ عنہ سٕنٛدِس اتھس پٮ۪ٹھ۔ علی رضی اللہ عنہ چھِ فرماوان، دپان، نبی علیہ الصلوۃ والسلام ترٛوو چونکہ میانٮ۪ن چشمن منٛز پنُن مبارک لعاب، امہِ پتہٕ یوٚتام بہٕ زندٕ روٗدُس، چشمن گوٚو نہٕ مےٚ تکلیف، مےٚ چھُنہٕ زانٛہہ پتہٕ چشمن تکلیف گوٚمُت۔ یوٚتام بہٕ زندٕ روٗدُس، توٚتام گوٚو نہٕ مےٚ زٕہٕنۍ تہِ چشمن ہُنٛد تکلیف۔ یہِ چھُ علی رضی اللہ عنہ سٕنٛدِ فضٲیلن اندر۔ اتھ سٕنٛدٮ۪ن فضٲیلن اندر رسول اللہ صلی اللہ علیہ وسلم کرن بیان، سنن ترمذیس اندر حدیث، شیخ البانی دِوان حدیث صحیح قرار۔ عمران بن حصین رضی اللہ عنہ چھُ راوی حدیث۔ نبی علیہ السلام فرمو، "ان علیا منی وانا منہ۔" علی چھُ اسہِ اندر، أسۍ چھِ علی رضی اللہ عنہ اندر۔ یہِ چھُ اسہِ منٛز، أسۍ چھِ یِمن منٛز۔ وهو ولی کل مؤمن من بعدی۔ علی رضی اللہ تعالیٰ عنہ چھُ مےٚ بعد۔ نبی علیہ السلام فرماوان، علی رضی اللہ تعالیٰ عنہ چھُ مےٚ بعد پرٛٮ۪تھ مومنہٕ سٕنٛدِ خٲطرٕ ولی۔ پرٛٮ۪تھ مومنہٕ سٕنٛدِ خٲطرٕ چھُ یہِ ولی۔ یہِ فرمو رسول کریم صلی اللہ علیہ۔ مگر یہِ گژھِ تھاوُن یاد، کنفیوجن چھُنہٕ کریٹ دیُن پننِس ذہنس منٛز کرنہٕ کینٛہہ۔ واریاہ لوٗکھ چھِ یِم حدیث بیان کران، پتہٕ چھِ سانٮ۪ن ذہنن منٛز شکوک تراوان۔ علی رضی اللہ عنہ آو وننہٕ، ژٕ چھُکھ مومنیٖنن ہُنٛد ولی اسہِ پتہٕ۔ یِم الفاظ چھِنہٕ صرف نبی علیہ السلام حضرت علی رضی اللہ تعالیٰ عنہ سٕے یوت ؤنۍمٕتۍ، بلکہ امہِ ورٲے تہِ چھِ کینٛہن صحابن یِم الفاظ ؤنۍمٕتۍ۔ مثال اکھ ووٚنُکھ علی رضی اللہ عنہس، یِتھے پٲٹھۍ ووٚنُکھ حسن رضی اللہ عنہس، حسین رضی اللہ عنہس، بیٚیہِ ووٚنُکھ کینٛہن صحابن تہِ امہِ علاوٕ۔ کینٛہن صحابن تہِ ووٚن، یتھ اندر مشہوٗر صحابی جلیبیب رضی اللہ عنہ، تٔمِس تہِ ووٚنُکھ أکِس موقعس پٮ۪ٹھ، صحیح مسلمس منٛز چھِ روایت 2472 نمبر، فرموس، "هذا منی وانا منہ۔" فرموس، "ژٕ چھُکھ اسہِ منٛز، أسۍ چھِ ژےٚ منٛز۔" یعنی ژٕ چھُکھ اسہِ اندر، أسۍ چھِ تۄہہِ اندر۔ اے جلیبیب رضی اللہ تعالیٰ، گوٚو نبی علیہ السلام چھُ مختلف موقعن پٮ۪ٹھ یِم الفاظ بیٚین خٲطرٕ تہِ استعمال، مگر ییٚتٮ۪ن چھُ یہِ علی رضی اللہ عنہ سٕنٛدِ فضٲیلن اندر تِہنٛدِ خٲطرٕ کٔرِکھ یِم لفظ استعمال۔ یِتھے پٲٹھۍ چھُ علی رضی اللہ عنہ سٕنٛدِ فضٲیلن اندر سنن ترمذی چھِ روایت 1713 نمبر، شیخ البانی دِوان اتھ روایتس تہِ صحیح قرار۔ مشہوٗر روایت، یۄس زن تۄہہِ منٛز سارنٕے یاد آسہِ۔ سۄ روایت چھِ، "من کنت مولاه فعلی مولاه۔" ییٚمۍ سُنٛد بہٕ مولا، تس چھُ مولا علی مرتضیٰ رضی اللہ تعالیٰ۔ یسُنٛد رسول رحمت مولا صلی اللہ علیہ وسلم، تس چھُ مولا حضرت علی رضی اللہ تعالیٰ۔ وۄنۍ سمجھو تُہۍ مولہُک معنی کیٛاہ چھُ۔ عربیس اندر چھُ مشہوٗر اکھ لغت، یعنی ڈکشنری یتھ أسۍ ونان، لغتٕچ اکھ معروف کتاب، ییٚمیُک مطالعہ بڑٕ مفید چھُ طلباہن ہٕنٛدِ خٲطرٕ۔ سۄ گٔے القاموس المحیط۔ القاموس المحیط، مفید عربی لغتس پٮ۪ٹھ اکھ کتاب، طالب علمن ہٕنٛدِ خٲطرٕ مفید۔ ییٚمہِ ساتہٕ تُہۍ عربی ڈکشنری کھوٗلِو، مولہُک معنی گوٚو دوس، ہمدرد، رفیق، ساتھی۔ رسول کریم صلی اللہ علیہ وسلم فرمو، "من کنت مولاه"، ییٚمۍ سُنٛد بہٕ رفیق، ییٚمۍ سُنٛد بہٕ دوس، ییٚمۍ سُنٛد بہٕ ہمدرد، تس چھُ رفیق، دوس، ہمدرد حضرت علی رضی اللہ عنہ۔ ییٚمۍ سُنٛد بہٕ ہمدرد، تٔمۍ سُنٛد ہمدرد چھُ علی رضی اللہ عنہ۔ یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم۔ اور یاد گژھِ تھاوُن، صحیح البخاری یس منٛز چھِ روایت 2799 نمبر۔ 2799 نمبر چھِ روایت صحیح مسلمس، صحیح البخاری یس اندر۔ یہِ مولہُک لفظ چھُنہٕ صرف خاص علی رضی اللہ عنہ سٕے یوت آمُت وننہٕ کینٛہہ۔ "من کنت مولاه فعلی مولاه۔" یہِ چھُنہٕ صرف علی رضی اللہ عنہ سٕے آمُت وننہٕ کینٛہہ، یِتھ پٲٹھۍ یہِ پیش چھُ یِوان کرنہٕ، چونکہ یہِ چھُ فضائل علی اندر۔ علی رضی اللہ عنہ سٕنٛدیو فضائلو اندر چھُ یہِ کہِ أمِس آو فرماونہٕ یہِ۔ مگر یِم الفاظ چھِ نبی علیہ السلامو بیٚیہِ کینٛہن صحابن متعلق تہِ فرمٲومٕتۍ۔ مثال، زید بن حارثہ رضی اللہ تعالیٰ، یس زید بن محمد تہِ ٲسۍ ونان، زید بن حارثہ رضی اللہ عنہ، أمِس تہِ فرمو أکِس موقعس پٮ۪ٹھ رسول اللہ صلی اللہ علیہ وسلم، "انت اخونا"، فرموس، ژٕ چھُکھ سون بوے، ژٕ چھُکھ سون بوے، ومولانا، بیٚیہِ چھُکھ سون مولا۔ اکھ چھُکھ ژٕ سون بوے، بیٚیہِ چھُکھ ژٕ سون مولا۔ معنی گوٚو، اکھ چھُکھ بوے، بیٚیہِ چھُکھ ہمدرد تہٕ رفیق۔ گوٚو، یِم الفاظ چھِ علی مرتضیٰ رضی اللہ عنہس تہِ آمٕتۍ وننہٕ، اور بیٚیہِ کینٛہن صحابن تہِ چھِ یِم الفاظ آمٕتۍ مختلف موقعن پٮ۪ٹھ وننہٕ۔ مگر یِہنٛدٮ۪ن فضٲیلن اندر چھُ یِمن آو وننہٕ، "من كنت مولاه فعلي مولاه۔" یِتھے پٲٹھۍ أکِس موقعس پٮ۪ٹھ گٔے علی رضی اللہ عنہ بٮ۪مار۔ مسند احمدٕچ روایت، شیخ ارناؤط چھُ اتھ روایتس دِوان صحیح قرار۔ یہِ تہِ چھُ علی رضی اللہ عنہ سٕنٛدِ فضٲیلو اندر۔ اکہِ دۄہ ہسا گٔے یِم بٮ۪مار۔ حضرت علی گٔے بٮ۪مار رضی اللہ تعالیٰ، امیر المومنین گٔے بٮ۪مار۔ رسول اللہ صلی اللہ علیہ وسلم گٔیس خبرِ۔ امہِ پتہٕ کوٚرُکھ رۄبس دعا، "اللهم عافه او اللهم اشفه۔" نبی علیہ السلام کوٚر دعا، "اے رۄبا، علی رضی اللہ عنہس دِ عافیت بٮ۪ماریو نِش، بیٚیہِ دِ شفا امہِ بٮ۪مارِ نِش۔" علی رضی اللہ عنہ چھُ فرماوان، یہِ دعا اوس یوٗتاہ اثر انداز میٲنِس حقس منٛز، "فما اشتكيت وجعي ذاك بعد۔" بہٕ چھُس نہٕ امہِ پتہٕ زٕہٕنۍ تہِ بٮ۪مار گوٚمُت۔ ییٚمہِ ساتہٕ یہِ دعا مےٚ رسول رحمتو دیُت صلی اللہ علیہ وسلم ہو، امہِ پتہٕ چھُس نہٕ بہٕ زٕہٕنۍ تہِ گوٚمُت بٮ۪مار۔ یوٗتاہ اوس اتھ دعاہس منٛز اثر۔ یہِ تہِ چھُ یِہنٛدٮ۪ن فضٲیلن اندر۔ اور امہِ علاوٕ علی رضی اللہ عنہ سٕنٛد فضٲیلن اندر سنن ترمذی، شیخ البانی دِوان روایت صحیح قرار، 1732 نمبر روایت، عبداللہ ابن عباس چھُ راوی حدیث۔ ییٚلہِ رسول کریم صلی اللہ علیہ وسلم بیمار گٔے، امہِ پتہٕ فرمووُکھ صحابن کہِ حجرہ مبارکٕکۍ یِم دروازٕ مسجد نبویس کُن گژھن، یِم کٔرِو سٲری دروازٕ بند۔ یِم دروازٕ کٔرِو سٲری بند، سوائے اکھ دروازٕ، سُہ گوٚو علی رضی اللہ تعالیٰ عنہ سُنٛد دروازٕ، یہِ تھٲیِو یَلہٕ۔ باقٕے دروازٕ کٔرِو بند، مگر یہِ دروازٕ تھٲیِو یَلہٕ۔ گوٚو، یہِ تہِ چھُ یِہنٛدٮ۪ن فضٲیلن اندر بیان یِوان کرنہٕ۔ یِتھے پٲٹھۍ یِہنٛدٮ۪ن فضٲیلن منٛز چھُ بیان یِوان کرنہٕ، مسند احمدس منٛز چھِ روایت، حسن درجٕچ روایت، 14550 نمبر روایت، جابر بن عبداللہ رضی اللہ عنہ راوی۔ یِم کرن بیان، اکہِ دۄہ کٔر أکۍ انصٲری خاتوٗنہِ دعوت محمد رسول اللہ صلی اللہ علیہ وسلم۔ انصٲری خاتوٗن، أمۍ کٔر نبی علیہ السلامس دعوت۔ دعوتُک مزاج گژھِ آسُن۔ یہِ نہٕ امہِ موٗجوٗب اسہِ نِیِو بُلٲوِتھ، نہ۔ رشتہٕ دار ٲسۍزیو دعوتس پٮ۪ٹھ انان بُلٲوِتھ۔ بیٚنہِ گژھِ کُنہِ ساتہٕ دعوت کرٕنۍ۔ پِترس گژھِ دعوت کرٕنۍ۔ کُنہِ ساتہٕ گژھِ بوے انُن دعوتس پٮ۪ٹھ بُلٲوِتھ۔ پننہِ گریُک دسترخوان گژھِ بِچھٲوِتھ تھاوُن مہمانن خٲطرٕ۔ اللہ تعالیٰ چھُ اتھ گرس برکت دِوان۔ یتھ گرس منٛز بیٚنہِ خٲطرٕ دروازٕ بنٛد، بٲے سٕنٛدِ خٲطرٕ دروازٕ بنٛد، مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ دروازٕ بنٛد، پِترن خٲطرٕ دروازٕ بنٛد، اتھ گرس منٛز چھِ بے برکتی جنم نِوان۔ اتھ گرس منٛز چھِ بے برکتی زیادٕ آسان۔ برکتٕکۍ دروازٕ ترٲیِو یَلہٕ۔ دسترخوان ٲسۍزیو گریُک تھاوان بِچھٲوِتھ، بیٚنہِ گژھِ انٕنۍ بُلٲوِتھ۔ رٮ۪تس منٛز کم از کم اکہِ لٹہِ۔ رٮ۪تس منٛز کم از کم اکہِ لٹہِ بٲیِس گژھِ دعوت اکھ کرٕنۍ، پِتُر گژھِ انُن، مام گژھِ انُن، پۄپھٕ گژھن اننہِ دعوتس پٮ۪ٹھ بُلٲوِتھ۔ انصٲری خاتوٗن دِژ دعوت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚرُن غذا تیار۔ یُتھُے غذا پیش کوٚرُن، نبی علیہ الصلوۃ والسلام لٔگۍ صحابن کُن فرماونہِ۔ فرمونکھ، صحابو، یُس اورٕ شخص گژھِ دٲخل، یہِ چھُ جنتی۔ یُس اورٕ شخص گژھِ دٲخل، یہِ چھُ جنتی۔ صحابہ کرن بیان، اسہِ گٔے تشنگی، أسۍ چھِ پراران، اما یہِ جنتی شخص کُس آسہِ؟ أسۍ چھِ پراران۔ امہِ پتہٕ مُژروو أکۍ صاحبن دروازٕ، یہِ گوٚو کمرس منٛز دٲخل، یہِ اوس ابو بکر صدیق رضی اللہ۔ تمام صحابن ہٕنٛدۍ فضٲیل کٔرِو بیان، صحابن ہٕنٛز عظمت تھٲیِو دِلس منٛز، یِہُنٛد محبت، یِہٕنٛز تعظیٖم تھٲیِو دِلس منٛز۔ مہ تھٲیِو بغض صحابن ہُنٛد دِلس منٛز۔ ییٚمۍ ییٚمۍ صحابن ہُنٛد بغض چھُ دِلس منٛز تھوٚمُت، تٔمۍ سُنٛد انجام چھُ بڑٕ بُرٕ وُچھمُت یِمو چشمو۔ ییٚمہِ کائناتن چھُ وُچھمُت تٔمِس بُرٕ انجام سپدان۔ ہمسایہِ مُلکس منٛز چھُ اکھ بوٚڑ عالم۔ بہٕ اوسُس راتھ پران، سُہ اوس لیکھان پننہِ خطباتن ہٕنٛز کِتاب چھِ تٔمِس۔ تٔمۍ اوس لیوٚکھمُت تتھ منٛز کہِ میون مام ییٚمہِ ساتہٕ ییٚمہِ دُنیا درٛاو، تٔمِس ٲس ہوٗنۍ سٕنٛدۍ پٲٹھۍ آواز نیران۔ ییٚمہِ ساتہٕ دُنیا منٛز سُہ درٛاو، سُہ اوس ہوٗنۍ سٕنٛدۍ پٲٹھۍ ووران، ہوٗنۍ سٕنٛدۍ پٲٹھۍ اوس کرٛٮ۪کہٕ دِوان۔ أسۍ ہسا گٔے سورُے اہلِ خانہ پریشان، ییٚمِس کیٛاہ گوٚو؟ أمِس ہے وٕنکٮ۪س نیرنٕچ گٔڑی چھِ، اَمہِ ساتہٕ گوٚژھ زیوِ پٮ۪ٹھ آسُن لا الہ۔ تھٲوِن سانٮ۪ن زیوٮ۪ن پٮ۪ٹھ اللہ تعالیٰ نیرنہٕ وِزِ لا الہ، کلمہ توحید۔ آمین یا رب العالمین۔ دپان، ییٚمہِ ساتہٕ میٲنِس مامس ٲخری گٔڑی وٲژ، اہلِ خانہ گوٚو پریشان، یہِ چھُ ہوٗنۍ سٕنٛدۍ پٲٹھۍ ٹمراے کران، ہوٗنۍ سٕنٛدۍ پٲٹھۍ کرٛٮ۪کہٕ دِوان، ہوٗنۍ سٕنٛدۍ پٲٹھۍ آواز کڑان۔ دپان، امہِ پتہٕ گُزریو یہِ أتھۍ حالتس منٛز۔ پتہٕ ونان پانے، دپان، اکثر اوس سُہ تبرہ کران ابو بکر و عمر رضی اللہ عنہس پٮ۪ٹھ۔ سُہ اوس اکثر تِمن متعلق غلط زبان کران استعمال۔ اور ٲخری گٔڑی ییٚمہِ ساتہٕ تٔمِس آیہِ، تہٕ اللہ تعالیٰ ہن کُس انجام کوٚر تٔمۍ سُنٛد، تٔمِس ٲس ہوٗنۍ آواز ٲس تٔمِس نیران۔ اللہ تعالیٰ چھُ یِتھٮ۪ن افراد، یِم صحابن متعلق، مہاجرین و انصار و اہل بیتن متعلق ذرہ برابر تہِ پنٕنۍ زبان کھولن، رۄب چھُ تِمن دُنیاہس منٛزٕے انجام بُرٕ کران۔ اللہ تعالیٰ بچٲیِن بُرٕ انجام نِش۔ صحابن متعلق سکوٗت، یِہُنٛد محبت، یِہٕنٛز تعظیٖم، یِہُنٛد توقیٖر دِلس منٛز۔ بہٕ اوسُس عرض کران، ابو بکر صدیق گوٚو دٲخل رضی اللہ تعالیٰ۔ دپان صحابہ، امہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اورٕ گژھِ بیٛاکھ شخص دٲخل، یُس بیٛاکھ شخص گژھِ دٲخل، سُہ تہِ چھُ جنتی۔ صحابہ دپان، اسہِ گٔے بیٚیہِ تشنگی، اما اورٕ کُس گژھِ دٲخل، ییٚمِس جنتٕچ بشارت گۄڈَے دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، أسۍ چھِ پرٛاران، سانہِ چشمہٕ چھِ دروازس کُن ٹِکِتھ، اورٕ گوٚو دٲخل صاحبہ، أمۍ ترٛوو دروازٕ، اسہِ وٕچھ رویس کُن، یہِ اوس فاروق اعظم رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ فرمووُکھ بیٚیہِ، بیٛاکھ شخص تہِ گژھِ دٲخل، یہِ تہِ آیہِ جنتی۔ دپان صحابہ، أسۍ چھِ دروازس کُن نظرٕ جمٲومٕتۍ، اما کُس گژھِ دٲخل؟ نبی علیہ الصلوۃ والسلامو ووٚن گۄڈَے۔ رسول کریم صلی اللہ علیہ وسلم فرمو گۄڈَے، راوی کران بیان، دپان نبی علیہ الصلوۃ والسلام لٔگۍ وننہِ، مےٚ چھُ اُمید دٲخل گژھن وول شخص آسہِ علی مرتضیٰ رضی اللہ تعالیٰ۔ صحابہ دپان، اسہِ چھُ دروازس کُن نظر جمٲوِتھ، دٲخل گوٚو علی مرتضیٰ رضی اللہ تعالیٰ عنہ۔ یہِ چھُ یِہنٛدٮ۪ن فضٲیلن اندر۔ اِنہٕ برونٛہٕے دِژ أمۍ سٕنٛدِ یِنٕچ خوشخبری محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ علی رضی اللہ عنہ سٕنٛدٮ۪ن فضٲیلن اندر۔ أمِس دِژ جنتی آسنٕچ بشارت پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانے دِژٕس بشارت رسول کریم صلی اللہ علیہ وسلم۔ أمۍ سٕنٛدٮ۪ن فضٲیلن اندر امیر المؤمنین عمر ابن الخطاب رضی اللہ عنہ کران بیان۔ صحابہ چھِ کران کٕہٕنٛدۍ فضٲیل بیان اہل بیتن۔ اور اہل بیت چھِ متعدد روایات، تِم کران فضٲیل بیان کٕہٕنٛدۍ؟ ابو بکر، عمر رضی اللہ، باقی صحابہ۔ علی رضی اللہ عنہ پانہٕ ونان، دپان نبی علیہ الصلوۃ والسلام سٕنٛدِس زمانس منٛز یِم ٲسۍ معزز ترین اشخاص ٲسِکھ سمجھان، تِم ٲسۍ ابو بکر تہٕ عمر۔ اور عمر رضی اللہ عنہ فرماوان، صحیح البخاریس منٛز روایت، 1700 نمبر روایت، امیر المؤمنین عمر ابن الخطاب رضی اللہ عنہ فرماوان، دپان، ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلم ییٚمہِ دُنیا درٛایہِ، تِمو لوٚب اتھ حالتس منٛز وفات۔ تِم ٲسۍ علی رضی اللہ تعالیٰ عنہس رٲضۍ، علی رضی اللہ عنہ اوس تِمن رٲضۍ۔ حضرت فاروق اعظم کران بیان، نبی علیہ السلام ییٚمہِ ساتہٕ دُنیا منٛز درٛایہِ، تِم ٲسۍ علی رضی اللہ عنہس رٲضۍ۔ صرف ہیوٚتُکھ نہٕ اتھ موقعس پٮ۪ٹھ یِہُنٛدُے یوت ناو کینٛہہ، بلکہِ فرمووُکھ علی رضی اللہ عنہس ٲسۍ نبی علیہ السلام رٲضۍ، عثمان رضی اللہ عنہس ٲسۍ رٲضۍ، زبیر رضی اللہ عنہس ٲسۍ رٲضۍ، طلحہ رضی اللہ عنہس ٲسۍ رٲضۍ، سعد بن ابی وقاص رضی اللہ عنہس ٲسۍ رٲضۍ، عبدالرحمن ابن عوف رضی اللہ عنہس ٲسۍ رٲضۍ۔ یِمن اشخاصن منٛز آو علی رضی اللہ عنہ سُنٛد ناو تہِ۔ ییٚمہِ ساتہٕ نبی علیہ السلام دُنیا منٛز درٛایہِ، تِم ٲسۍ رٲضۍ حضرت علی رضی اللہ تعالیٰ عنہس۔ یِہوٚے فاروق اعظم فرماوان رضی اللہ عنہ۔ ییٚتہِ چھُ پیش یِوان یِتھ پٲٹھۍ کرنہٕ زن تہِ چھِ اہل بیتن سۭتۍ دُشمنی ٲسمٕژ صحابن، یا صحابن چھِ دُشمنی ٲسمٕژ اہل بیتن سۭتۍ۔ غلط واللہ، یہِ چھُ اکھ غلط پکچر یِوان پیش کرنہٕ۔ اور تۄہہِ چھِ پتہ أسۍ کیٛازِ چھِ ٹریپس منٛز یِوان ہٮ۪نہٕ؟ علمٕچ کمی، فہمٕچ کمی، تدبرٕچ کمی۔ أسۍ چھِنہٕ پانہٕ پران، أسۍ چھِنہٕ پانہٕ پران۔ اگر أسۍ پانہٕ پرو، کتابن ہُنٛد پانہٕ مطالعہ کرو، تیٚلہِ یہِ کنفیوجن گژھِ نہٕ پٲدٕ سانٮ۪ن ذہنن منٛز کینٛہہ۔ اصل چھِ أسۍ پانے پران کم، توے چھُ اَسہِ کانٛہہ عام نفر تہِ خطبہٕ ہیٚرِ پٮ۪ٹھ کھٔسِتھ تِم کتھٕ ونان اور اَسہِ چھِ شکوک و شبہاتن اندر تراوان، پانہٕ تہِ گژھان گمراہ تہٕ عوامس تہِ ژھٕنان گمراہ کٔرِتھ۔ پرنٕچ چھِ ضروٗرت جوان، پننٮ۪ن صحابن ہٕنٛز چھِ سیرت زاننٕچ ضروٗرت، یِہٕنٛز زندگی زاننٕچ چھِ ضروٗرت۔ فاروق اعظم فرماوان رضی اللہ، وٕچھِو صحابہ کِتھ پٲٹھۍ چھِ پانہٕ ؤنۍ ٲسمٕتۍ باہم شیر و شکر۔ اَسہِ کیٛاہ یِوان وننہٕ؟ فاروق اعظم چھُ علی مرتضیٰ رضی اللہ عنہ سٕنٛدۍ فضٲیِل کران بیان۔ وٕچھِو کیٛاہ فرماوان۔ دپان، ترٛےٚ اعزاز ٲسۍ تِم، ترٛےٚ اعزاز ٲسۍ تِم یِم علی رضی اللہ تعالیٰ عنہس ربِ جلیلن عطا کٔرۍ۔ اگر یِمو ترٛیٚیو اعزازو منٛز فاروق اعظمس اکوے اعزاز حصہٕ آیاو، بہٕ سمجھٕ ہا سُہ پننہِ خٲطرٕ سُرخ اوٗنٹو کھۄتہٕ بہتر۔ سُرخ اوٗنٹو کھۄتہٕ بہتر سمجھٕ ہا بہٕ پننہِ خٲطرٕ سُہ۔ اگر یِمو ترٛیٚیو اعزازو منٛز اکھ اعزاز مےٚ حصہٕ، گۄڈٕنیُک اعزاز، نبی رحمتن کوٚر پننہِ کورِ تِمن سۭتۍ نکاح۔ تِمن دِژٕکھ فاطمہ تہٕ زہرا رضی اللہ عنہا نکاح سند، یۄس زن جنتی خاتوٗنن ہٕنٛز چھِ سردار۔ یہِ اوس اکھ اعزاز۔ دوٚیِم اعزاز، رسول کریم صلی اللہ علیہ وسلم فرمو ٲخری موقعس پٮ۪ٹھ، تمام دروازٕ کٔرِو بند، اکھ دروازٕ تھٲیِو یلہٕ، سُہ گوٚو حضرت علی رضی اللہ تعالیٰ عنہ سُنٛد دروازٕ۔ یِم گٔے زٕ اعزاز۔ ترٛیٚیِم اعزاز، خیبر کِس موقعس پٮ۪ٹھ ییٚلہِ رسول کریم صلی اللہ علیہ وسلم فرمو، پگاہ صُبحن دِمہٕ بہٕ أکِس صاحبس اتھس کٮ۪تھ جنڈٕ، ییٚمۍ سٕنٛدِس اتھس کٮ۪تھ اللہ تعالیٰ مُسلمانن فتح دی۔ نبی علیہ الصلوۃ والسلام دیُت خیبر کِس موقعس پٮ۪ٹھ صبح ؤتھِتھ نیزٕ حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛدِس اتھس منٛز۔ یِم ٲسۍ تِم ترٛےٚ بٔڑۍ اعزاز۔ اگر یِمو ترٛیٚیو اعزازو منٛز فاروق اعظمس اکوے اعزاز حصہٕ آیاو، بہٕ سمجھٕ ہا پننہِ خٲطرٕ سُہ سُرخ اوٗنٹو کھۄتہٕ، بہٕ سمجھٕ ہا سُرخ اوٗنٹو کھۄتہٕ بہتر۔ یِتھے پٲٹھۍ غدیرِ خم کِس موقعس پٮ۪ٹھ براء بن عازب رضی اللہ عنہ روایت کران، غدیرِ خم کِس موقعس پٮ۪ٹھ ییٚلہِ رسول کریم صلی اللہ علیہ وسلم علی رضی اللہ تعالیٰ عنہس متعلق فرمو، "من كنت مولاه فعلي مولاه"، ییٚمۍ سُنٛد بہٕ چھُس مولا، تٔمۍ سُنٛد مولا چھُ حضرت علی رضی اللہ تعالیٰ۔ امہِ پتہٕ گوٚو ملاقات فاروق اعظم تہٕ علی رضی اللہ عنہمس درمیان۔ ییٚلہِ ملاقات گوٚو، فاروق اعظمن وٕچھِو کیٛاہ فرموو۔ فرمانس، علی رضی اللہ، مبارک ٲسِن ژےٚ علی رضی اللہ، مبارک ٲسِن ژےٚ پٮ۪ٹھ، مبارک ٲسِن ژےٚ پٮ۪ٹھ، مبارک ٲسِن ژےٚ پٮ۪ٹھ۔ ژٕ بنووُکھ پرٛٮ۪تھ مومنہٕ سُنٛد مولا محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ بنووُکھ پرٛٮ۪تھ مومنہٕ سٕنٛدِ خٲطرٕ مولا رسول کریم صلی اللہ علیہ وسلم۔ فاروق اعظم چھُ مبارک بٲدی دِوان۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ صحابن ہٕنٛدِ فضٲیِل، یہِ سلسلہٕ تھاوو أسۍ انشاءاللہ کینٛہن جمعہن جٲری، تاکہ صحابن ہٕنٛز عظمت ترِ اَسہِ حقیقی فکرِ۔ اور تِہُنٛد محبت یُس پانہٕ ؤنۍ اوس أکِس اکھ سۭتۍ، سُہ یی اَسہِ سمجھ۔ کنفیوجنس چھُنہٕ شکار گژھُن کینٛہہ۔ شکوک و شبہاتن منٛز چھُنہٕ پیوٚن کینٛہہ۔ شکوک و شبہاتن چھُ علم علاج۔ تُہۍ پٔرِو پانہٕ کِتاب، پتہٕ وٕچھِو صحابن درمیان اوس نہٕ کانٛہہ جھگڑٕ۔ نعوذ باللہ، تِمن آسہِ ہا کُرسی لڑٲے پانہٕ، یِتھ پٲٹھۍ پیش چھِ یِوان کرنہٕ، کُرسی لڑٲے ٲسا صحابن پانہٕ؟ دولت ٲسکھا ضروٗرت؟ دینار درہم ٲسکھا ضروٗرت؟ تِمن ٲسا قیصر و کسرا ہٕنٛدۍ خزانہٕ ضروٗرت؟ تِمو دُنیاہس ٲس لتھ دِژمٕژ، اے دُنیا، گژھ بدل کٲنٛسہِ دِ دھوکہٕ، صحابہ یِیَن نہٕ چٲنِس دھوکس منٛز۔ تِمن ٲسا دولت ضروٗرت، تاج پوشی ضروٗرت، بادشاہت ضروٗرت؟ نہ، نہ، نہ۔ یہِ چھُ کنفیوجن یِوان پٲدٕ۔ مُسلمانو، بیدار گژھنٕچ چھِ ضروٗرت۔ پنٕنۍ صحابہ چھِ پرٛزناونٕچ ضروٗرت۔ اللہ تعالیٰ دِیِن صحابن ہٕنٛز عظمت اَسہِ دِلن منٛز بساونُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.